السلام علیکم۔ پٔتِم چیپٹر مۄکلٲے اَسہِ پٔرِتھ، یُس زَن force and laws of motion، یُس زَن چیپٹر اکھ اوس، یہِ گوٚو اَسہِ ختم۔ وۄنۍ کرو أسۍ اَتھ پٮ۪ٹھ نیوٗمیرِکل پرابلمز، یُس زَن واریاہ زیادٕ اِمپاٹنٹ چھُ۔ نیوٗمیرِکل پرابلمز منٛز چھُ گۄڈٕ پٮ۪وان خیال تھاوُن، مین چھُ آسان وٕچھُن زِ مےٚ کیٛاہ چھُ گول۔ گول چھُ important, like goal is always important، زِ ژےٚ کیٛاہ چھُے ضروٗرت، تَتھ خٲطرٕ چھُے ژےٚ کوسچن گۄڈٕنٮ۪تھ اَصٕل پٲٹھۍ پَرُن۔ کوسچن اَصٕل پٲٹھۍ پٔرِتھ چھُ وٕچھُن زِ یہِ کیٛاہ چھُ مےٚ فاینٔلی پرٛژھان۔ یُس زَن آنسر چھُ آسان، سُہ چھُ یَتھ لیولہِ پٮ۪ٹھ آسان، مطلب موسٹ آف the times سُہ نیرِ سورُے اِکویشنن سۭتۍ۔ مگر وۄنۍ چھُ وٕچھُن کۄس اِکویشن چھِ کران یوٗز تہٕ بیٚیہِ کِتھ پٲٹھۍ چھِ پراپرلی یوٗز کران۔ یہِ نہٕ کینٛہہ زِ مطلب تُہۍ وٕچھِو کُنہِ جایہِ چھُ اے لیکھِتھ تہٕ تُہۍ لگووُ اے یُک ویلیوٗ۔ یہِ چھُ وٕچھُن مطلب یہِ کَتھ پویِنٹَس پٮ۪ٹھ چھُ وَنان وٕنکیٚن ہسا چھِ ویلاسٹی، یہِ چھا سٹاٹَس منٛز وَنان، یہِ چھا فاینلَس منٛز وَنان، پَتہٕ کَمہِ ساتہٕ چھُ یہِ وَنان یہِ تُہۍ کٔرِو سا ڈِسٹَنٕس کیلکُلیٹ فار ایٚگزامپٕل۔ گوٚو یِمَن چیٖزَن ہُنٛد چھُ پٮ۪وان خیال تھاوُن۔ سُہ وٕچھو أسۍ برونٛٹھ کُن۔ بیٚیہِ اِکویشنہٕ کِتھ پٲٹھۍ مینِپُلیٹ کَرنہِ پانہٕ ؤنۍ۔ اَتھ منٛز چھُ یی چھُ مین چیٖز چھُ اَتھ منٛز یِتھَے پٲٹھۍ آسان وٕچھُن زِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو یِم ویلیوٗ اِنٹَر رِلیٹ کٔرِتھ۔ اَکھ ویلیوٗ اگر نہٕ اَسہِ پَیی چھِ، سُہ چھُنہٕ ڈایریکٹ تَتھ اِکویشنہِ منٛز ہٮ۪کان أسۍ کٔرِتھ کینٛہہ تَمیُک سولوٗشَن، سُہ ہٮ۪کو أسۍ بدل اِکویشنہِ منٛز تَمیُک ویلیوٗ کٔرِتھ فاینڈ، تہٕ پَتہٕ ہٮ۪کو سُہ پُٹ أسۍ کٔرِتھ یۄس زَن مین اِکویشَن آسہِ۔ یَتھ منٛز وٕچھو أسۍ مین مین یِم اِکویشنہٕ یَتھ منٛز أسۍ جنرلی یوٗز کَرو۔ تَتھ منٛز چھُ اَکھ اِکویشنٕز آف موشَن، یِم اَسہِ آلریڈی پَرِ، ترٛےٚ اِکویشنٕز آف موشَن یِم زٕ۔ تہٕ بیٚیہِ کیٛاہ کَرو أسۍ کٲم؟ بیٚیہِ force is equal to mass into acceleration، یا مومٮ۪نٹَم چھُ آسان برابر ماس اِنٹوٗ ویلاسِٹی، یا فورس چھُ آسان rate of change of momentum۔ یہِ چھُ تھاوُن یاد۔ تہٕ بیٚیہِ یُس زَن اَسہِ فاینٔلی پوٚر، law of conservation of momentum۔ تہٕ تُلو أسۍ آز گۄڈٕنیُک کوسچن۔ گۄڈٕنیُک کوسچن کیٛاہ چھُ وَنان؟ دَپان، a truck starts from rest and rolls down a hill with a constant acceleration. It travels a distance of 400 meter in 20 seconds. Find its acceleration. Find the force acting on it if its mass is 7 tons. گوٚو اَسہِ چھُ فورس کَرُن کیلکُلیٹ۔ گوٚو گۄڈٕنٮ۪تھ چھُ آسان لیکھٕنۍ اِنسانَس، گۄڈٕنٮ۪تھ چھِ اِنسانَس مین اِکویشن آسان لیکھٕنۍ۔ اوکے، گوٚو تُلون أسۍ یہِ کوسچن، کوسچن نمبر 5۔ گۄڈٕنٮ۪تھ چھِ مین مین یۄس زَن تۄہہِ دِتھ چھو آسان اِنفارمیشن، سۄ لیکھٕنۍ آرام سان، ٹٮ۪نشن چھُنہٕ کینٛہہ، ییٖتِس کالَس تۄہہِ پرٛیکٹِس گژھِوٕ۔ فرٛام ریسٹ گوٚو، یُتھُے فرٛام ریسٹ چھُ یِوان، تَمیُک مطلب گوٚو یوٗ چھُ برابر 0۔ It travels a distance of 400 meter چھُ یہِ کران کیٛاہ؟ یُس زَن ایس چھُ، سُہ کوٗتاہ چھُ؟ سُہ چھُ 400 میٖٹر۔ تہٕ یُس زَن ٹایم چھُ، ٹایم کیٛاہ چھُ؟ ٹایم چھُ 20 سیکنڈ۔ وۄنۍ چھِ دَپان فاینڈ it's acceleration. گوٚو اَسہِ چھِ پَتہ ایٚکسَلریشن ہٮ۪کو أسۍ اِکویشنز آف موشنہِ سۭتۍ تہِ کٔرِتھ کیلکُلیٹ، یا تَمی سۭتۍ چھُ کَرُن کیلکُلیٹ۔ گوٚو أسۍ کَرو یوٗز سِمپٕلی، کیٛازِکہِ اَسہِ چھِ دِتھ، ایس چھُ اَسہِ دِتھ، ٹی چھُ دِتھ، یوٗ چھُ دِتھ۔ گوٚو اَسہِ کیٛاہ ہٮ۪کو، أسۍ ہٮ۪کو سِمپٕلی یوٗز کٔرِتھ S is equal to UT plus one half of AT square۔ گوٚو ایس کَتھ برابر چھُ ییٚتہِ وٕنکیٚن؟ ایس چھُ برابر وٕنکیٚن 400۔ گوٚو 400 meter is equal to UT، U چھُ 0، گوٚو 0 اِنٹوٗ ٹی، ٹی لیکھٕ بہٕ، چھُنہٕ کانٛہہ فٲیدٕ، پھر بھی لیکھٕ بہٕ ون ہاف آف اے کَتھ بہٕ، اے چھُ اَسہِ معلوٗم کَرُن، گوٚو اے اِنٹوٗ ٹی سُکیر کیٛاہ چھُ؟ 20 اِنٹوٗ 20۔ گوٚو اَتہِ کُن چھُ وۄنۍ تۄہہِ خٲلی چھُو تۄہہِ اَکُے ویریبل، تَمیُک مطلب گوٚو یِم باقٕے کیٛاہ، باقٕے نیرِ پانَے۔ گوٚو 400 is equal to 0 plus, گوٚو 20، گوٚو یہِ کیٛاہ چھُ؟ 2 10s are، گوٚو ییٚتھٮ۪ن نیرِ، یہِ گوٚو 200، 200 اے۔ گوٚو 200 اے نیرِ برابر 400س۔ چھا ٹھیٖک؟ گوٚو یُس زَن اے نیرِ برابر، اے نیرِ برابر 400 اپان 200، گوٚو 2 1s are 2، 2s are 4، گوٚو 2 میٖٹر پٔر سیکنڈ سُکیر۔ گوٚو یہِ، گوٚو وۄنۍ چھُ اَسہِ کَرُن، مگر یُس زَن اَسہِ فاینل أمۍ ووٚنمُت چھُ، ؤنِو سا تُہۍ، find the force acting on it if its mass is، وۄنۍ چھِ أسۍ ییٚتھۍ پٮ۪ٹھ، اگر ہسا تٔمِس ایٚکسلریشن چھِ 2 میٖٹر پٔر سیکنڈ سُکیر، تُہۍ ؤنِو سا أمِس سُنٛد فورس کوٗتاہ آسہِ اگر أمِس سُنٛد ماس آسہِ، وۄنۍ آسہِ 7 ٹنس۔ مطلب یہِ چھُ اکھ ٹرک پکان، اگر أمۍ ٹرکہِ ہُنٛد وزن کوٗتاہ چھُ، اَمیُک ٹرکہِ ہُنٛد وزن چھُ 7 ٹن۔ گوٚو اَسہِ چھِ پَیی یُس زَن فورس چھُ آسان برابر، فورس چھُ ماس اِنٹوٗ ایٚکسلریشن۔ ماس چھُ اَسہِ دِتھ 7 ٹن۔ گوٚو مگر یُس زَن ٹن زَن چھُنہٕ، یہِ چھُنہٕ مطلب، یہِ چھُنہٕ سٹینڈارڈ یوٗنِٹ کینٛہہ۔ گوٚو اَسہِ چھُ یہِ ٹن کَرُن کَتھ منٛز کنوٲٹ؟ یہِ چھُ اَسہِ کَرُن kg یَس منٛز کنوٲٹ۔ تۄہہِ گژھِوٕ پَے آسٕنۍ، یُس زَن 1 ٹن چھُ آسان، 1 ٹن چھُ آسان برابر، سُہ چھُ آسان برابر 1000 kg۔ 1000 kg۔ تہٕ تَمیُک مطلب گوٚو، یِم زَن 60 ٹن آسن، سُہ کوٗتاہ آسہِ؟ 60 ٹن آسہِ 7 ضربہِ 7 اِنٹوٗ kg گژھِ 7000 kg۔ 7000 kg گوٚو، یُس زَن ماس چھُ، سُہ چھُ اَسہِ 7000 kg into acceleration درٛاے اَسہِ ہیٚرِ کَنہِ 2، گوٚو کوٗتاہ گوٚو؟ گوٚو 14,000، 7000 ضربہِ 2 گوٚو 14,000۔ 14,000 نیوٗٹن کیٛاہ آسہِ؟ 14,000 نیوٗٹن آسہِ فورس۔ یا اگر تُہۍ نیوٗٹن کٔرِہُن کنوٲرٹ، یہِ کَتھ منٛز نیرِ؟ 14,000۔ ماسُک کیٛاہ گوٚو؟ ماسُک گوٚو kg، ایٚکسِلریشنہِ ہُنٛد گوٚو میٖٹر پٔر سیکنڈ سُکیر۔ چھا ٹھیٖک؟ گوٚو یہِ چھُ گۄڈٕنیُک کوسچن یِتھ پٲٹھۍ کَرُن سالو۔ یہِ چھُ وۄنۍ دوٚیِم کوسچن اَسہِ کَرُن سالو۔ دوٚیِم کوسچن کَرُن أسۍ سالو کِتھ پٲٹھۍ؟ کَرو أسۍ شروٗع۔ سولوٗشن کیٛاہ آسہِ اَتھ؟ A stone of 1 kg، گوٚو ماس چھُ سٹونہِ ہُنٛد کوٗتاہ چھُ؟ سُہ چھُ 1 kg۔ 1 kg is thrown with the velocity of، گوٚو یُس زَن اِنِشِیَل ویلاسِٹی چھِ، سُہ چھِ 20 meter per second across the frozen surface of a lake and comes to rest after travelling a distance of 50 meter۔ گوٚو یُتھُے یہِ مطلب پوٚک أکِس سرفیسَس آف لیک، تہٕ یہِ ہسا اوس، یہِ چھُ مےٚ کٲشِر پٲٹھۍ لیکھِتھ، تہٕ یہِ چھُ کران travel, before travelling 50 meter distance. What is the force of friction between the stone? دَپان یُس زَن فرکشنل فورس آسہِ أمِس، یُس اَپوزِٹ ڈایریکشن منٛز أمِس ایٚکٹ کَرِ، ؤنِو سا سُہ کوٗتاہ آسہِ، تَمیُک ویلیوٗ کوٗتاہ آسہِ؟ گوٚو فورس خٲطرٕ چھُ اَسہِ ضروٗری کیٛاہ چھُ؟ فورس چھُ آسان برابر ماس اِنٹوٗ ایٚکسِلریشن۔ گوٚو اگر اَسہِ فورس آسہِ کَلکُلیٹ کَرُن، تَتھ خٲطرٕ کیٛاہ چھُ ضروٗری؟ اَکھ ماس، سُہ چھُ اَسہِ پَے آلریڈی دِتھ، بیٚیہِ چھِ ایٚکسِلریشن، مگر ایٚکسِلریشن چھِنہٕ اَسہِ ڈایریکٹ اورٕ دِتھ کینٛہہ۔ گوٚو اَسہِ چھُ دِتھ S تہٕ بیٚیہِ کیٛاہ چھُ دِتھ؟ بیٚیہِ چھُ دِتھ U۔ تہٕ یہِ چھُ وَنان and comes to rest, comes to rest after travelling یہِ۔ گوٚو یہِ چھُ فاینٔلی یِوان ریسٹَس منٛز، تَمیُک مطلب گوٚو V کَتھ چھُ برابر؟ V چھُ برابر 0 میٖٹر پٔر سیکنڈ۔ گوٚو أسۍ کَرو کٲم، یِمے اِکویشن یوٗز کٔرِتھ کَرو أسۍ گۄڈٕنٮ۪تھ ایٚکسِلریشنہِ ہُنٛد معلوٗم، ییٚمہِ منٛز کَرو أسۍ ایٚکسِلریشنہِ ہُنٛد ویلیوٗ۔ گوٚو وٕنکیٚن گژھِ ساروی کھۄتہٕ کَنویٖنیَنٹ اِکویشن یوٗز کَرٕنۍ۔ أسۍ کَرو use, using V square minus U square is equal to twice A S۔ Final کیٛاہ چھُ؟ فاینل چھُ برابر 0۔ گوٚو یہِ چھُ 0س برابر۔ ماینس U square کیٛاہ گوٚو؟ 20 into 20 into 20 is equal to twice A S کیٛاہ چھُ؟ S چھُ 50 میٖٹر۔ گوٚو یہِ گوٚو minus 400، 400 is equal to 100 A۔ گوٚو A کَتھ نیرِ برابر؟ A نیرِ برابر ماینس 4۔ Per second square. یہِ چھُ خٲلی یہِ ایٚکسِلریشن، یہِ چھُ اَمہِ موٗجوٗب نیگیٹِو زِ یہِ چھُ ہاوان اَسہِ، کیٛازِ کہِ یُس زَن ڈایریکشن، یہِ چھُ فرکشنل فورس، یہِ ہسا چھُ اَپوزِٹ، باقٕے چھُ خٲلی میگنِٹیوٗڈُک تہِ تھاوُن دھیان زِ فورس کَتھ نیرِ وۄنۍ برابر؟ فورس نیرِ برابر ماس اِنٹوٗ ایٚکسِلریشن۔ گوٚو ماس چھُ برابر اَسہِ 1 kg into کیٛاہ گوٚوس؟ گوٚوس ماینس 4، ماینس 4۔ سُہ گوٚو فورس کَتھ نیرِ برابر؟ فورس نیرِ برابر ماینس 4 نیوٗٹن۔ گوٚو یُس زَن فرکشنل فورس آسہِ، سُہ کَتھ آسہِ برابر؟ سُہ آسہِ 4 نیوٗٹنَس برابر۔ یہِ ماینس چھُ ہاوان اَسہِ خٲلی کیٛاہ؟ یہِ چھُ اَسہِ ہاوان ڈایریکشن، یۄس زَن فرکشنل فورسز چھِ، سۄ ہسا چھِ اَپوزِٹ۔